کہ ونی اس ویڈیو ترومت مصرک اخ سنی بڑبار عالم فرماوان تمام ساری یہ سا یہ مسلمان تمام مسلمان پھلن پہ ناو کینچن ملکن ہندین بادشاہن یم تہ مسلمان مگر سید علی خامنائی تہ مسلمان مگر یہ عبد الصالح یہ بندے مومن یہ کوتا خدا پرست خدا مانن وول اگر ام سن پوزار کھر تراو اکی طرف بی طرف تراو تمام مسلمانن ہند لیڈر یم زن پنس پانس مسلمان چھ ونان کلمہ گو چھ ونان اگر اکی طرف تراو تم بی طرف تراو خامنائی صاحب یہ پوزار کھر یہ پوزار کھر چھ میان نظر مز افضل تہ بہتر تمام تمن لیڈرن ہند کھوت یم زن ونکس اسلامک دم چھ دِوان مگر زبان چھ مسراوان یہ سنی برادر ہند مصرک اخ عالم یہ بیان کران کہ ویڈیو تہ ونکس یہ عربی اس مز ونان یہ تک ترجمہ ست کھسان یہ بزرگ وچان چھس کتھ دنیا کت پہ خاموش پہ کینچن 8-10 ملکن ہندین بادشاہن ہند ناو ہیوان دپان یم تہ گئی یم چھ لفظ اس ونان مسلمان مسلمان گو خامنائی مسلمان گو یہ عبد الصالح یہ ونان تر پہ برابر پنس